یہِ سون کم تعزیہ تھاو قبوٗل۔ یِم سٲنۍ آہ نالہٕ واتناو بر تُربتِ سید الشہداء۔ یِم جوان رٔچھُکھ از ہر بلا۔ یِم یتھ مجلس منٛز حاضرین، زن مرد، صغیر کبیر، جوان پیر، یِہنٛدۍ دینی و دنیاوی حاجات تھاو روا۔ یِمو مےٚ ٲسۍ یس التماس دعا کوٚرمُت، یِمو نہٕ کوٚرمُت، تِہنٛدۍ دینی و دنیاوی حاجات تھاو روا۔ یِم جوان رٔچھُکھ از ہر بلا۔ اکھ جوان چھُ چھتر گامُک وٕنکیٚس زیرِ علاج، تٔمِس چھُ ایکسیڈنٹ گوٚمُت۔ پروردگارا، شفیع المے شہزادٕ علی اکبر علیہ الصلوۃ والسلام، تٔمِس کر ییٚمی آنہٕ شفایہِ کلی عطا۔ اگر کینٛہہ فرمٲیش چھِ کُنہِ نوحٕچ تہٕ سُہ پَرو۔ ؤنِو سا۔ ژےٚ پوٚرُکھ؟ ہاے شام پَرو۔ ؤنِو جان۔ اَدٕ سا، چلو۔ کیٛاہ سا؟ کَتہِ؟ شبس مُتعلق تہِ آسہِ تھوڑا دۄہس منٛز۔ تھوڑا گوٚژھ آسُن ییٚتہِ شبس لایق۔ ہاے شام، ہاے شام، زینب چھےٚ بے۔ یہِ چھُ کربلا بٔرِتھ، کربلا، نجف سورُے بٔرِتھ، مگر جناب زینب تنہا۔ تٔمۍ سٕنٛزٕے چھَو درٛے تعظیٖم، تھٲیِو تٔمۍ سٕے شہزادِ۔ ہاے شام، ہاے شام، زینب چھےٚ بے آرام۔ ہاے شام، ہاے وَتہٕ شامٕچ وُنہِ۔ وَتہٕ شامٕچ وُنہِ۔ وَتہٕ شامٕچ وُنہِ تول کوہر حضرت زینب۔ وَتہٕ شامٕچ وُنہِ تول کوہر۔ اصلی صدا روٗد نہٕ کانٛہہ۔ اصلی صدا روٗد نہٕ کانٛہہ۔ اصلی صدا روٗد نہٕ کانٛہہ۔ وَتہِ وَتہِ چھِ چھٔکرِتھ بے خطا۔ سرمایہ حضرت زینب۔ وَتہِ شام چھِ وَنہِ لولہ، کوہاے حضرت زینب۔ سینہ وَنہِ خیبر کُشایی۔ حضرت زینب۔ وَتہِ شام چھِ وَنہِ لولہ، کوہاے حضرت زینب۔ ہاے شام، ہاے شام۔ ہاے شام، زینب چھِ بے آرام۔ رت پوشِتھ بے وُز پتھر۔ رت پوشِتھ بے وُز پتھر۔ رت پوشِتھ بے وُز پتھر۔ کٔرِ قحط یومن گُل جُدا۔ گٔے ضایع حضرت زینب۔ شام چھِ وَنہِ لولہ، کوہاے حضرت زینب۔ ہاے شام، ہاے شام۔ ہاے شام، زینب چھِ بے آرام۔ چھےٚ دِوان الہٕ نارٕ صدا۔ چھےٚ دِوان الہٕ نارٕ صدا۔ چھےٚ دِوان شرمندار صدا۔ وُچھ نہٕ شامی تَتہِ بے حیا۔ چھےٚ دِوان زور وارس صدا۔ چھےٚ دِوان علمدارس صدا۔ وُچھنے شامی تتہِ بے حیا۔ یتھ جایہِ حضرت زینب۔ سینہ وۄنۍ خیبر کُشا۔ ورثایہِ حضرت زینب۔ چھپنس کانٛہہ جاے چھم۔ چھپنس ما کانٛہہ جاے چھم۔ چھپنس کانٛہہ جاے چھم۔ کس ونہٕ بہٕ وۄنۍ ستم؟ چھپنس کانٛہہ جاے چھم۔ چھپنس کانٛہہ جاے چھم۔ یاور تہٕ در دل چھُم نہٕ کانٛہہ۔ روٗد سایہِ حضرت زینب۔ سینہ وۄنۍ خیبر کُشایی۔ کر سایہِ حضرت زینب۔ ہاے شام، ہاے شام۔ وۄنۍ دِمہٕ بہٕ پھیرٕ اور کن وۄتھسایہِ۔ وۄنۍ دِمہٕ بہٕ پھیرٕ اور کن۔ وۄنۍ دِمہٕ بہٕ پھیرٕ اور کن۔ یہِ ما وۄنۍ آرام وۄنۍ ماے حضرت زینب۔ سینہ وۄنۍ خیبر کُشایی۔ کر سایہِ حضرت زینب۔ حضرت زینب۔ صلی اللہ علیک یا ابا عبداللہ۔